او دٔلیٖل اذان جِگر۔ دُنیا چھُنہ خوش وَنان۔ مےٚ چھا ٹکلہٕ تَنہٕ؟ جِگر پَنہ وَندَے چھُ ہو تفریٖق چھِ اذان۔ دِلَس گرم کھَرِ، ٹُکلہٕ ٹُکلہٕ۔ تَنہٕ تٔمِس کُن آو۔ تٔمِس کَتہِ آو جِگر آر، سُہ ہا چھِ بے آر، سُہ ہا چھِ اَپُز وَنان۔ بَلا گژھِ اَپُز وَننَس۔ پاٹُو ٹَلَس ٹَلَس کھَران گوٚمُت، مَگَس ژھٕنمٕژ آب۔ نوٚن خۄدایا، گژھِ نہ تہٕ مول اِنَے خۄدایا۔ مےٚ پوٚت کَل وَنہٕ ہا بہٕ موٗدُس۔ اذان تٔمِس ہا دی خۄدا سزا، ما ہےٚ ژٕ وَدُن جِگر۔ تنہا بالہِ وال گَنہ یِژھ کَتھ۔ اَصٕل تَویرا توتہِ چھُ مےٚ جوٗ۔ تیٚلہِ تیوٗتاہ بے وفٲیی کَرِ۔ اذان بَلہٕ کَتہِ چھِ أمِس بھروسَس اَتھ جِگر۔ بہٕ ودنا ودان چھے یِمے دِلچہِ تارے، یوٚتان شام کھسی توٚتان یَتھ بہٕ پیارے۔ وٲے مےٚ چھُم چون۔